اس چیز ملان کہ امیر المومنین طبق روایت تاریخی ات مختلف أڑ ونان 8 ؤری 10 ؤری 15 ؤری یتھے ان بٹوین حالانکہ مشہور 10 ؤری پیغمبر صلی اللہ علیہ وسلم تو جناب خدیجہ سلام اللہ علیہا نماز پران امیر المومنین اژان یم وچھان یمن نماز پران یم ونان تُہۍ کیاہ کران نماز پران پیغمبر دعوت دیوان امیر المومنینس کہ تُہۍ کٔرِو اسلام قبول امیر المومنین چونکہ ات دامنس تحت تربیت گمٕژ امیر المومنین فرماوان کہ کہین چھُنہٕ مگر بہٕ وٕچھِ گۄڈٕ یہِ کیاہ چھُ یعنی یہ چھُنہٕ نیگیٹو وے وٕچھُن کینٛہہ یہِ چھُ پازِٹِو یعنی اکھ 10 وُہُر بچہِ چھُ تیوٗتاہ میچور گوٚمُت کہ یہ چھُ پننس استادس وٕچھان کیاہ تام یم گئی تم گئی نا یم نا ڈلمت یمو پتہ کلمہ پور پتہ بنے مسلمان یم تم یم زہن تہ گمراہ یمن کلمہ پرن ضرورت پی أڑ دپان حضرت علی علیہ الصلوۃ والسلام سہ پور 10 ؤری کلمہ چھنا دپان پوزی پہ پور نا 10 ؤری کلمہ پیغمبرن یم ساتن رسالتک اعلان کور تم سات حضرت علی علیہ الصلوۃ والسلام 10 وُہُر آیا حضرت علی پور 10 ؤری کلمہ 10 ؤری پور نا کلمہ کن 10 ؤرین اوس نہ کلمہ پورمت 10 وُہُر بچہ یس آسان سہ فطرتن مسلمان حضرت علی علیہ الصلوۃ والسلام اوس نہ غیر مسلمان یس مسلمان پرت مسلمان بن یس نماز پرت نماز گزار بن سہ اوس نہ غیر نماز گزار نماز پرت بن نماز گزار سہ اوس نہ کلمہ نبر کی کلمہ پرت بن مسلمان سہ اوس فطرتن مسلمان زامت توے فاطمہ بنت اسد یم ساتن نیران خانہ کعبس کن دپان یم ساتن مین نظر بتن کن پیوان یہ علی یس شکمس مزوسم یہ کیا تان کران مین نظر اس پانے ہٹان امہ بت نش یہ مے دیوان پنہ ماجہ دیوان بتن کن وچھنے